أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم السلام عليكم ورحمة الله وبركاته آز کرو أسۍ کٲشِر زبانہِ ہِنٛز اَکھ سیٖریٖز سٹاٹ یَتھ منٛز أسۍ کٲشِر زبانہِ متعلق پَرو کٲشِر زبانہِ ہٕنٛدٮ۪ن آوازَن متعلق پَرو تہٕ بیٚیہِ پَرو أسۍ زِ کٲشِر زبان یا کانٛہہ تہِ زبان ہیٚچھنہٕ خٲطرٕ کیٛاہ کیٛاہ چیٖز چھِ اَسہِ نظرِ منٛز پٮ۪وان تھاوٕنۍ یا کیٛاہ کیٛاہ چھِ اَسہِ پٮ۪وان کَرُن گۄڈنٮ۪تھٕے کانٛہہ تہِ زبان ہیٚچھنہٕ خٲطرٕ گژھن اَسہِ ترٛےٚ معنی پَتہ آسٕنۍ گۄڈنیُک معنی گوٚو ڈِکشنٔری میٖنِنٛگ یا وٲڈ میٖنِنٛگ یَتھ أسۍ وَنان چھِ دوٚیِم گوٚو کَلچرَل میٖنِنٛگ ترٛیٚیِم گوٚو اِموشنَل میٖنِنٛگ یِم ترٛےٚ معنی گژھن اَسہِ پَتہ آسٕنۍ أتی ہیٚچھو أسۍ کانٛہہ زبان گۄڈنیُک میٖنِنٛگ یُس چھِ ڈِکشنٔری میٖنِنٛگ یَتھ أسۍ وٲڈ میٖنِنٛگ تہِ وَنان اَتھ چھِ أسۍ سِمپٕلی کٲشِر پٲٹھۍ وَنان لفظی معنی لفظی معنی کیٛاہ گوٚو کہِ کُنہِ تہِ لفظُک معنی کیٛاہ چھُ سَپوز وَٹ گوٚو کیٛاہ بُک گٔے کِتاب نیم گوٚو ناو أسۍ وَنو کٲنٛسہِ وَٹ اِز یُوَر نیم تَمیُک لفظی معنی کیٛاہ چھُ ژےٚ کیٛاہ چھی ناو گِو می یُوَر بُک تَمیُک لفظی معنی کیٛاہ چھُ مےٚ دِ پَنٕنۍ بُک پَتہٕ یُس دوٚیِم معنی چھِ کَلچرَل میٖنِنٛگ یَتھ أسۍ تہذیٖبی معنی وَنان چھِ تَمَدُنی معنی یا ثقافتی معنی کَلچَر مطلب گوٚو ثقافت کٲشِر پٲٹھۍ چھِ أسۍ کَلچَرَس ثقافت وَنان أڑۍ چھِ پَران یَتھ تَمَدُنی معنی یَس پَران تَمَدلی معنی تَمَدلی معنی چھِنہٕ کہِ تَمَدُنی معنی چھِ تہٕ یُس یہِ کَلچرَل میٖنِنٛگ چھِ یَتھ أسۍ تہذیٖبی معنی یا ثقافتی معنی یا تَمَدُنی معنی چھِ وَنان اَمیُک مطلب گوٚو زِ کُنہِ تہِ کَلچَرَس منٛز چھِ کینٛہہ وٲڈ آسان تَمہِ کَلچَرٕکۍ وٲڈ آسان تِمَن چھِ کینٛہہ مطلب آسان تِم مطلب تہِ گژھن اَسہِ پَتہ آسٕنۍ سَپوز کانٛہہ نیٚبرِم یی تٔمِس چھِ سانہِ کٲشِر زبانہِ ہِنٛز وٲڈ میٖنِنٛگ پَتہ تٔمِس وَنو أسۍ کٲشِر پھٮ۪رَن لاگ تٔمِس یی سَمٕجھ یِم چھِ وَنان مےٚ کیٛاہ تام چھُ مےٚ لاگُن مگر یہِ پھٮ۪رَن کیٛاہ گوٚو یہِ چھِنہٕ آسہِ تٔمِس پَتہ کِہیٖنۍ تِکیٛازِ تٔمِس چھِنہٕ کَلچَرَل میٖنِنٛگ پَتہ تٔمِس چھی نہٕ پَتہ یِمَن چھِ کَلچَرَس منٛز کینٛہہ وٲڈ تِمَن چھِ کینٛہہ مطلب تٔمِس چھی نہٕ پَتہ پھٮ۪رَن کیٛاہ گوٚو پھٮ۪رَن کُس چیٖز چھُ گوٚو اَسہِ گژھِ کَلچَرَل میٖنِنٛگ تہِ پَتہ آسٕنۍ کہِ اگر اَتھ کَلچَرَس منٛز چھِ یہِ چیٖز چھِ یِم چیٖز چھِ یِمَن کیٛاہ چھُ مطلب سَماوار مطلب کیٛاہ گوٚو اَہن کٲنٛسہِ وَنو أسۍ کانٛگٕر رَٹان تٔمِس اگر نہٕ پَتہٕے آسہِ کانٛگٕر مطلب کیٛاہ تٔمِس آسہِ نہٕ کَلچَرَل میٖنِنٛگ پَتہٕ تٔمِس لَگہِ نہٕ پَتہ یہِ کانٛگٕر کیٛاہ گوٚو تٔمِس یی سَمٕجھ یہِ ما چھِ وَنان مےٚ کیٛاہ تامَتھ مگر یہِ کانٛگٕر یی نہٕ تٔمِس سَمٕجھ سُہ لفظ کیٛاہ تٔمِس آسہِ نہٕ کَلچَرَل میٖنِنٛگ پَتہ کِہیٖنۍ تٔمِس گژھِ کَلچَرَل میٖنِنٛگ تہِ آسُن پَتہ وٲڈَن ہُنٛد تہٕ یِمَن وٲڈَن چھِ اَکھ خٲصیت آسان کہِ اگر سٲنِس کَلچَرَس منٛز کانٛہہ وٲڈ چھِ سَپوز پھٮ۪رَن چھِ أسۍ چھِ لاگان پھٮ۪رَن سُہ چھِ سون کَلچَر سَماوار چاے چھِ أسۍ چٮ۪وان سُہ چھِ سون کَلچَر کانٛگٕر چھِ أسۍ تَپان سُہ سون کَلچَر تَتھ پھٮ۪رنَس تَتھ سَماوارَس تَتھ کانٛگرِ تَتھ وَنان بیٚکہِ زَبانہِ ہِنٛدۍ تہِ وَنان تَتھ سَماوارٕے بیٚکہِ زَبانہِ ہِنٛدۍ تہِ وَنان تَتھ پھٮ۪رنٕے بیٚکہِ زَبانہِ ہِنٛدۍ وَنان تَتھ کانٛگرِ یِتھ کٔنۍ ییٚکیٛاہ أسۍ چھِ وَنان کیلکُلیٹرَس کیلکُلیٹَر تَتھ کیٛازِ نہٕ أسۍ بَدَل کینٛہہ ناو وَنان تِکیٛازِ سُہ چھُنہٕ سانہِ کَلچَرُک سُہ چھِ بیٚکہِ کَلچَرُک تَتھ کَلچَرَس منٛز چھِ تَتھ ناو تھوٚمُت کیلکُلیٹَر أسۍ چھِ تہِ تَتھ وَنان کیلکُلیٹَر یِتھ کٔنۍ سٲنِس کَلچَرَس منٛز چھِ سَماوار یہِ چھِ سانہِ کَلچَرُک حِصہٕ اَتھ وَنو أسۍ سَماوار اَتھ وَنان بیٚکِس جایہِ تہِ سَماوارٕے اَتھ وَنان نہٕ بیٚکِس جایہِ ٹی ہیٖٹَر وَنان اَتھ اِنٛگلِش پٲٹھۍ کینٛہہ اَتھ وَنان نہٕ ییٚمہِ ساتہٕ اٮ۪مریکاہَس منٛز کَرُن یہِ یوٗز یہِ وٲڈ اَتھ وَنو نہٕ ٹی ہیٖٹَر اَتھ وَنو تَتہِ تہِ سَماوار گوٚو اَسہِ گژھِ وٲڈَن ہُنٛد کَلچَرَل میٖنِنٛگ گژھِ اَسہِ پَتہ آسُن ترٛیٚیِم یُس میٖنِنٛگ چھِ تَتھ چھِ وَنان أسۍ اِموشنَل میٖنِنٛگ احساسی معنی یا جذبٲتی معنی مطلب کہِ سون احساس چھُ بَدَل آسان کینٛہہ وَننُک مطلب أسۍ چھِ یورٕ بَدَل وٲڈ کَران استعمال سون مطلب چھُ آسان بَدَل وَننُک مگر وٲڈ چھِ أسۍ بَدَل کَران استعمال سَپوز کہِ أسۍ وَنو کٲنٛسہِ ہے ژےٚ کیٛازِ چھے تالہِ پٮ۪ٹھ نَس یا ژٕ کیٛازِ چھے نَس تالہِ پٮ۪ٹھ تَمیُک مطلب کیٛاہ گوٚو تٔمِس کیٛاہ تیٚلہِ تالہِ پٮ۪ٹھ کھٔژان نَس نہ تٔمِس أسۍ چھِ وَنان تٔمِس ژٕ کیٛازِ چھی شَرارَت شَرارَت کیٛازِ چھی ژےٚ یا أسۍ چھِ وَنان کٲنٛسہِ ژٕ چھُکھ کھَر تَمیُک مطلب کیٛاہ گوٚو تٔمِس گٔیا تیٚلہِ کھَر شَکٕل نہ اَمیُک مطلب گوٚو ژٕ چھُکھ بیوقوٗف یا کٲنٛسہِ چھِ أسۍ وَنان ژٕ چھُکھ گُپُن تَمیُک مطلب کیٛاہ گوٚو ژٕ گوٚوا تیٚلہِ گُپُن سُہ چھا تیٚلہِ تھاوُن تٔمِس چھا تیٚلہِ کَرٕنۍ رَز ۂٹِس تہِ لَگاوُن وٲبِس تھاوُن گٔنڈِتھ نہ تٔمۍ مطلب أسۍ چھِ وَنان تٔمِس ژٕ چھُکھ بیوقوٗف گوٚو سون وَننُک مطلب چھُ آسان الگ مگر لفظ چھِ أسۍ بَدَل کَران استعمال اَتھ چھِ بیٛاکھ تہِ وَنان ورگہٕ معنی تہِ چھِ اَتھ وَنان مطلب یَتھ منٛز أسۍ لفظ کَرو الگ استعمال تہٕ معنی نیرِ تِمَن بَدَل سَپوز کانٛہہ چھِ اَژان سون گَرٕ سُہ تھایہِ دَرواز یَلہٕ أسۍ کیٛاہ چھِ وَنان تٔمِس گَرِ چھی نہ دَرواز تیٚلہِ کیٛاہ تِمَن چھِنہ گَرِ دَرواز تِمَن چھا مَکان تیٚلہِ دَرواز روٚستُے آسان نہ أسۍ چھِ سون مطلب چھُ آسان وَننُک کہِ ژےٚ تھوٚو دَرواز یَلَے یا أسۍ چھِ آسان کَلاسَس منٛز ٹیٖچَر چھِ اَسہِ وَنان گَرِ چھی نہ دَرواز کانٛہہ ٹیٖچَر آسان تیُتھ یُس وَنان چھی
تمہِ مطلب کیٛاہ گوٚو ژٕ چھا وَنان تٔمِس ژٕ چھُکھ گَرٕ دروازٕ ژےٚ چھُے نہٕ گَرِ مکانَس دروازٕ نہ تٔمۍ سُنٛد مطلب چھُ آسان وَنُن کہِ ژےٚ تھووُتھ دروازٕ یَلَے یا کانٛہہ چھِ أسۍ وٕچھان تٔمِس چھِ آسان شرارت واریاہ أسۍ چھِ وَنان تٔمِس ژٕ کیٛازِ نَژھ تالہِ پٮ۪ٹھ مطلب کہِ ژٕ کیٛازِ چھی شرارت یورٕ چھِ أسۍ لفظ کَران بدل استعمال مگر ہورٕ معنی چھِ بدل نیران تَتھ گوٚو اَسہِ گژھن کانٛہہ تہِ زبان ہیٚچھنہٕ موٗجوٗب ترٛےٚ معنی پَتہ آسٕنۍ اَکھ گوٚو ڈِکشنٔری میٖنِنٛگ یَتھ أسۍ وَنان چھِ لفظی معنی بیٛاکھ گوٚو اِموشنَل یہِ کَلچرَل میٖنِنٛگ یَتھ أسۍ وَنان ثقافتی معنی مطلب کہِ پرٛٮ۪تھ کُنہِ کَلچَرَس منٛز چھِ کینٛہہ وٲڈ آسان تِہُنٛد مطلب گژھِ اَسہِ پَتہ آسُن بیٛاکھ گوٚو احساسی معنی یَتھ منٛز أسۍ لفظ چھِ کینٛہہ وَنان تَتھ مطلب چھُ بیٛاکھ نیران تہٕ وۄنۍ ہیٚچھ اَسہِ کانٛہہ زبان تہٕ اَتھ زبانہِ وَن ہِنٛدِس علمَس کیٛاہ چھِ وَنان سَپوز تۄہہِ آسیو ہمیشہٕ بوٗزمُت لِسٲنی اعتبار چھُ یَتھ لفظَس یہِ مطلب لِسٲنی اعتبار چھُ ہُتھ لفظَس یہِ مطلب تَمیُک مطلب کیٛاہ گوٚو لِسٲنی کیٛاہ گوٚو لِسانیات کیٛاہ گوٚو یُس یہِ لِسانیات چھُ یہِ چھِ وَنان زبان ہِنٛدِس علمَس کُنہِ تہِ زبانہِ ہِنٛدِس علمَس چھِ لِسانیات وَنان تہٕ آز یَتھ ویٖڈیوَس منٛز تھاوو ییٚتی کَرو أسۍ اِختِتام اَسلامُ علیکُم